سید زمان رقصان۔ چھم رۄخسار۔ آوازِ بلند بیاکھ صلوات۔ خدایا دِتم آبرو شرمسار مت کر تماشا۔ پروردگارا، یِم یتھ مجلس لول بران، یِہنٛدِ خانہٕ تھاو مےٚ سان آباد۔ یِم ژھۄپہٕ کٔرِتھ تِہنٛدِ خانہٕ تہِ تھاو آباد۔ آوازِ بلند اکھ صلوات۔ مولا کٔرِنو تۄہہِ زیارت قبول۔ مےٚ ووٚن ژھۄپہٕ کرنٮ۪ن تہِ، یِمن تہِ موٚنگ مےٚ دعا، مگر تُہۍ کٔرۍزیو نہٕ وۄنۍ ناجٲیز فٲیدٕ، تُلِو وۄنۍ کٔرِو ژھۄپَے۔ پٔرِو اکھ صلوات۔ محمد و آل محمد صلوات۔ کیازِ مےٚ چھُ عادت، بہٕ پرناوان پرٛٮ۪تھ کانٛہہ انشاءاللہ حضرت زہرا سٕنٛدِ مدتہٕ۔ ہر کانٛہہ گژھِ پرُن، دٮ۪و تٔمِس گژھِ خۄشنوٗد روزٕنۍ حضرت زہرا سلام۔ صلوات بر محمد۔ اتھٕ تُلِتھ ؤنِو، خدایا دِتم آبرو شرمسار مت کر تماشا۔ صلوات۔ خدایا، بہٕ چھُس گۄنہو سۭتۍ آمُت ولنہٕ۔ وۄنۍ کیٛاہ کرتم؟ وۄنۍ بخشتم ٲبرو۔ بہٕ چھُس عفو منٛگان پروردگار سٕنٛدِ بارگاہہِ منٛز، حضرت زہرا سٕنٛدِ بارگاہہِ منٛز۔ خدایا، دِتم ٲبرو، مت کرتم شرمسار۔ خداے، مےٚ کیٛاہ چھُ کوٚرمُت؟ معبودا روگردٲنی مےٚ کٔر، ہمیشہٕ روگردٲنی۔ ہاے خداے، مےٚ زونُے نہٕ۔ بہٕ وَنہٕ زُو، بہٕ وَنہٕ بیٚیہِ، مےٚ زونُے نہٕ دیٖن کیٛاہ چھُ، مول کُس چھُ، موج کۄس چھِ، بیٚنہِ کُس چھُ، بوے ہمساے کیٛاہ چھُ، مےٚ زونُے نہٕ۔ خۄداے، مےٚ کیٛاہ کوٚر؟ ہمیشہٕ روگہٕ۔ خۄدا چھُ بخشن ہار انشاءاللہ۔ سانٮ۪ن گۄنہن کرِ گُزران۔ بہٕ وَنہٕ بیٚیہِ، مگر تُہۍ دِیِو داد، تُہۍ ؤدِو خوفِ خۄدایس منٛز۔ دَپان جناب زہرا سلام اللہ علیہا کیٛاہ ٲس کران؟ سۄ ٲس خوفِ خۄدایس منٛز اوٚش ترٛاوان۔ ہاں، پتہٕ اوس یہِ اوٚش رُمالہِ منٛز رٹان۔ دوٚپُن، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، یہِ اوٚش ترٛٲیزیو مےٚ قبرِ منٛز۔ حضرت زہرا ونان، یہِ اوٚش ترٛٲیزیو مےٚ قبرِ منٛز، یُس مےٚ خۄداے سٕنٛدِ ناوٕ ترٛوومُت چھُ۔ خۄدایا، بہٕ پرٕ نہٕ درد تیوٗت کینٛہہ، بہٕ وَنو زُو اَتھ پرنس، مگر تُہۍ دِیِو داد، تُہۍ کتھ مجلس منٛز چھِو؟ مےٚ کٔر ہمیشہٕ روگہٕ۔ ووٚنُو زُو، امام حسین پاس، امام حسین پاس سانٮ۪ن گۄنہن کرِ گُزران، سٲنِس نارس کرِ گُلزار۔ خۄدایا، مےٚ کٔر ہمیشہٕ روگہٕ۔ بوندو زُو اتھ پرنس۔ رس رس ؤنۍزیو انہم۔ معبودا، گۄناہگار چھُ خۄدایا، مےٚ کٔر ہمیشہٕ روگہٕ۔ بوندو زُو اتھ وطنس۔ اما خۄدایا، عملا کانٛہہ چھم نہٕ خۄدایا، مےٚ کٔر ہمیشہٕ روگہٕ۔ بوندو زُو اتھ پرنس، یہِ ؤنۍزیو انہم برو، دِمہٕ بُتھ کیٛاہ تہِ انہٕ۔ خدایا، بہٕ کُس بُتھ دِمہٕ؟ پگاہ ییٚلہِ برونٛٹھ کنہِ انبیاء تہٕ اولیاء آسن، ییٚلہِ برونٛٹھ کنہِ آسہِ امام حسین، بوندو زُو، ہاں، أسۍ کُس بُتھ دِمو؟ اَسہِ چھُنہ بُتھ دیُن، أسۍ چھِ دپان چھِ پانس أسۍ چھِ حسینی۔ بوندو زُو، أسۍ گژھو نہٕ تِمے کردار اپناوٕنۍ، ییٚلہِ زن پانہٕ گوٚژھ ژھانٛڈُن، أسۍ چھِ مظلوٗمِ کربلا، یِم حظ چھِ سٲنۍ مۄیب۔ مگر بیٚیہِ کیٛاہ وَنان؟ رویہِ ریان گۄناہ گار بہٕ کور نس گۄناہ۔ یِتھے پٲٹھۍ۔ وۄنۍ کیٛاہ؟ وۄنۍ تُلزیو اَتھٕ سٲری۔ خۄدایا، تھوو نہٕ خطا ہومے، استغفار رویے۔ خۄدایا، خطا ہو تھوو نہٕ مےٚ رویہِ استغفار کینٛہہ۔ وۄنۍ چھُے قسم جناب امیر المومنین علیہ السلام، سانٮ۪ن گۄنہن کر گُزران، سٲنِس نارس کر گُلزار، بیٚیہِ تھاو یِمن ذاکریٖنن باصحیح سلامت، بیٚیہِ یِمن پسخانن یِم یورٕ مومنین آمٕتۍ چھِ، یِم ودنہِ چھِ آمٕتۍ امام حسین ناو، خدایا یِہِنٛدِ خانہٕ تھاو مےٚ سان آباد، یِہِنٛدِ خانہٕ تھاو مےٚ سان آباد۔ آواز بلند اکھ صلوات۔ اما رس رس ؤنۍزیو۔ یقین چھُم، یُس یُس یہِ بوزِ، سۄ چھَنہٕ کانٛہہ چشمہٕ۔ اگر یہِ حمدٕے چھِ، اگر خۄداے سٕنٛدۍ تعریٖفٕے چھِ کٔرِتھ، اما سۄ چھَنہٕ کانٛہہ چشمہٕ یۄس نہٕ وَنہِ۔ پننٮ۪ن حالن دیٖزیو نظر، پتہٕ ترٛٲیزیو نظر، اَسہِ کتھ دربارس منٛز چھِ تہٕ اَسہِ کوٚت چھُ گژھُن۔ خۄدایا، ژٕے ستار آیہِ بن پردٕ پوش۔ ہے بابا، دوٚپ، یِتھَے پٲٹھۍ چھُ وَنان۔ ژٕے ستار آیہِ بن پردٕ پوش۔ نہ، نہ، بہٕ وٕچھٕ کُس کُس دی آلو۔ اسہِ ٲسی بندنو چھُکھ اسہِ۔ خدایا، چھُکھ اسہِ ٲسی بندنو، اسہِ گۄناہ گارن چھُکھ پردٕ کران، سانٮ۪ن عیبن چھُکھ پردٕ کران۔ امام حسین پتھ سانٮ۪ن گۄنہن کٔرزِ گُزران۔ اما معبودا کتھ جایہِ، کتھ جایہِ روبوش روزو رو۔ خدایا، أسۍ کوٚت گژھو؟ خدایا، أسۍ کوٚت گژھو؟ اچھا، امام سٕنٛدِ دربار پتہٕ کانٛہہ دربار یوٚت أسۍ گژھو؟ ؤلِو، عزادار فضلِ زہرا چھِو وٕچھان، کُس چھُ ونان میٲنِس حسینس کتھ جایہِ روزو رو۔ یقیناً، بہٕ وَنہٕ بیٚیہِ، یقیناً ییٚمہِ دربار پتہٕ چھُنہٕ کانٛہہ جاے سُہ یوٚتَن گٔژھِو۔ ہاں، ییٚتٮ۪ن پننٮ۪ن گۄنہَن ہیٚکِو مغفرت مٔنٛگِتھ۔ ییٚتٮ۪ن کانٛہہ تہِ بٮ۪مار آسان، ڈاکٹر ییٚلہِ ترٛاوان، دَپان، "وۄنۍ کٔرِو زارٕ پارا وارٕ پارا۔" أسۍ کیٛاہ کران؟ أسۍ کیٛاہ زارٕ پار کران؟ أسۍ چھِ دَپان، "خدایا، قسم چھُ امام حسین۔ ہاں، مےٚ چھُ مدِ نظر اکھ بٮ۪مار، پرٛٮ۪تھ کٲنٛسہِ بٮ۪مارس بخشِن شفا۔" مےٚ اوس پرسُے شالہٕ مورٕ دعوت، تِمن اوس بچہِ بٮ۪مار، تِمن اوسُکھ نیُن ڈاکٹرس دِلہِ، وُلٹہٕ دود اوسُس درٛامُت۔ دوٚپُن، "ذٲکِر صٲبا، أسۍ تھاوو نظر، مگر نظر تھاوو حضرت عباس علیہ السلام۔" وُنہِ اوس ڈاکٹرس نِنَے، بہٕ وَنو زِ وٕچھِو اَتھ کوٗتاہ، ہاں، عظمت چھُ اَتھ نظرس۔ دَپان، ییٚلہِ یہِ ڈاکٹرس نیوٗ، ڈاکٹرن ووٚن، "أمِس چھُنہٕ دودُے۔" وُنہِ چھُنہٕ شام تہِ گوٚمُت کینٛہہ، صرف تھوو نظرٕے یوت۔ یُتھُے یہِ اورٕ یی واپس، أسۍ کرو نظرِ حضرت عباس علیہ السلام۔ عزادارو، تابالے أسۍ چھِ وَنان پانَس، أسۍ چھِ مومِن، أسۍ حضرت زہرا سٕنٛزِ رَزِ تھپھ چھِ، سانٮ۪ن بٮ۪مارن تہِ بخشہِ شفا۔ ؤلِو عزادارو، مٔنٛگِو، مٔنٛگِو، کتھ جایہِ روزو رو۔ بہٕ لگو بلاے یتھ بدلس۔ خدایا، خدایا، گۄناہگار چھُ خدایا، کتھ جایہِ۔ اے سٲری دِیِو نا ودان ودان آلو جوانو، تُہنٛدِ مُرادا کرِ حضرت زہرا، کتھ جایہِ روزو۔ ہاے، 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 ہاے۔ بہٕ وَنو زُو، بلاے لگے، بہٕ وَنو زُو۔ امام حسین پاس خدایا، کتھ جایہِ رو۔ ییٚکیٛاہ چھِم یِم جوان وَنان امام حسین ناوٕ۔ بندنو چھا خلاصے۔ میون جان فدا اتھ پرنس۔ معبودا، تُہۍ چھِو یقیناً، یہِ چھُ کُل، مگر یہِ چھِ حضرت زہرا سٕنٛدِ، حضرت زہرا سٕنٛز عظمت کیٛاہ چھِ؟ یہِ چھِ امام حسینٕنۍ قبر۔ ہاں، بہٕ وَنہٕ تۄہہِ اکھ مِصرٕ، تۄہہِ پیٚیو یاد، یہِ جاے کیٛاہ چھِ؟ دَپان، ذٲکرَن أکۍ چھُ لیوٚکھمُت، رضا صٲبَن، خۄدا ؤلنَس رحمت، تُہٕنٛدٮ۪ن امواتَن رحمت سان، أکِس مرثی منٛز، یُس گرِ نیرِ امام حسینہِ میرِ، کرِ عزمِ زیارت مولایے گژھِ کربلا۔ ہے، تُہۍ چھِو عزم کران، مےٚ چھُ گژھُن مرثین۔ یہِ نہ ٲسِو یُتُے یوت ونان، دپان ٲسِو، اَسہِ چھُ گژھُن کربلا۔ اور آسہِ حضرت زہرا تہِ آمٕژ، اور آسہِ مظلوم تہِ آمُت، اور آسہِ جناب زینب تہِ آمٕژ، اور آسہِ علم دٲرِتھ حضرت زہرا۔ ؤلِو، ؤلِو، سٲری دِمو آلو، کتھ جایہِ رو۔ ؤلِو دِیِو بڑِ بڑِ آلو، چھا خلاصے۔ کٔرِو زُو اَتھ پرنس۔ یِم یتھ مجلس لول بران، حضرت زہرا سٕنٛدِ پاسہٕ، خدایا، یِہِنٛدۍ خانہٕ کر مےٚ سان آباد۔ بہٕ وَنو زُو، یِم جوان چھِ، یِم روزن تھوٚد پہن۔ یِم ؤنۍزیو سٲری صوٗرتھا۔ خدایا چھا اَسہِ چانہِ فضلہٕ سوا سون حال خدایا چھُے آیٖنَے، سون حال۔ صلوات۔ اما خدایا زِشتی گۄناہ چھےٚ اُمید، چھےٚ اُمید زِشتی گۄناہ اَنن سۭتۍ زِشتی گۄناہ۔ اہُنٛد موضوع۔ چیٖن چانہِ عفوٕ کِس جبیٖنس، چیٖن چانہِ عفوٕ کِس جبیٖنس۔ صلوات۔ یِتھے پٲٹھۍ۔ اما خدایا یُتھ انان روسیا، یُتھ انان اکسے روسیا۔ ییٖنس کُنہِ رنگہٕ تیٖرٕ یی۔ صلوات۔ خدایا، اگر مےٚ گۄنہو سۭتۍ دِل کرٛہُن آسہِ گوٚمُت، یہِ سیاہ آسہِ گوٚمُت، خدایا، پنُن نوٗرُک پرتو ترٛاو۔ دٮ۪و امام حسینہِ پتھ سانٮ۪ن گۄنہن کرِ گُزران، سٲنِس نارس کرِ گُلزار، سانٮ۪ن بیمارن بخشِ شفا، امام حسینن زیارت کرِ نصیب۔ بیٚیہِ خصوٗصاً تس بے کس ہٕنٛز، یۄس بے کس از تنہا چھِ جناب زینب۔ درٛشم امام سٕنٛدِ جگرس چھم چھلہٕ گژھان۔ خدا واتنٲینو تۄہہِ تہِ تتھ جایہِ، یِمو وٕچھمُت آسہِ، مےٚ ژھان یُس لگہِ بیٚیہِ وٕچھُن۔ خدا واتنٲیِن، پرٛٮ۪تھ کٲنٛسہِ واتنٲیِن، پرٛٮ۪تھ کٲنٛسہِ واتنٲیِن۔ امام حسینہِ پاس ییٚلہِ تور چھُ واتان، ییٚلہِ تور چھُ واتان، یقیٖناً یہِ تہِ لۄکٕٹۍ کوچہِ چھِ، یہِ تہِ لۄکٕٹۍ کوچہِ چھِ، ہاں، یقیٖناً اگر پکہِ کانٛہہ، تٔمِس چھُ پکُن ہوٚل ہوٚل۔ بہٕ وَنو سُہ، یِمو واتو ہوٚل ہوٚل چھُس پکُن۔ دَپان ییٚلہِ جناب زینب ٲس پکان، بہٕ وَنو زُو، سُہ کیٛاہ اوس کران؟ دَپان اکھ پایہِ ٲس ترٛاوان، شرٛونہِ اوس گژھان، بیٛاکھ پایہِ ٲس ترٛاوان، شرٛونہِ اوس گژھان۔ ہاں، رضا صٲبن چھُ ووٚنمُت أکِس مرثی منٛز، شرٛونہِ گوم، شرٛونہِ گوم، ہتہٕ کرِ شرٛونہِ گوم شامہٕ پتے۔ دَپان ییٚلہِ شامس منٛز ووت جناب زینب، اکھ پایہِ ترٛووُن، زنجیرن ہُنٛد شور اوس گژھان، زنجیرن ہٕنٛدۍ صدا ٲسۍ گژھان۔ خدا کٔرِنو یہِ ودُن قبوٗل۔ وُنی اوسُس بہٕ پران مرثی، خدا تھٲیِن تٔمِس، یہِ اوس پژھ خان اکھ وُنی، مولا تھٲینس سلامت۔ دوٚپُن، ییٚلہِ بہٕ آبٕچ ذِکر اوسُس کران، دوٚپُن، یِم ٲسۍ معصوٗم گراوٕ کران آبس، معصوٗم ٲسۍ کران گراوٕ آبس۔ حضرت زینب کٔرِنو ودُن قبوٗل۔ یہِ چھُ ووٚنمُت ہاشمی صٲبن، خدا ؤلِنس رحمت۔ دوٚپنس، بابا نیرے شام بایو، بابا نیرے شام بایو، بابس ؤنۍ زِ سلام۔ ہاں؟ اللہ اکبر۔ دٔپۍزٮ۪س حضرت سکیٖنہ تہِ درٛایے۔ تٔمِس مِلیوے نہٕ ترٛیش دام تہِ یَتھ کربلہٕ کِس مٲدانس منٛز۔ ہاں، بہٕ وَنو زُو اَتھ وَدنَس، تُہۍ دِیِو نہٕ یا حسین کٔرِتھ سیٖنَس دود۔ بس، حلبُک بادشاہ، أمِس کٔرِکھ وَصف بیان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ۔ دوٚپُس، یِم یِم وصف ٲسۍ عالمہٕ کِس پیغمبرس، حلبُک اوس بادشاہ۔ دَپان، یانہِ وَنان وَنان، دوٚپنَس، بہٕ تہِ وٕچھٕ ہن کَتہِ چھُ عالمُک پیغمبر۔ دوٚپُس حلبہٕ کِس پادشاہَس، دوٚپُس، اے پادشاہ، سُہ چھُ ییٚمہِ دُنیا درٛامُت، تٔمۍ چھِ رحلت کٔرمٕژ پیغمبرن۔ دوٚپُس، تیٚلہِ کِتھ پٲٹھۍ کَرٕ بہٕ زیارت؟ اے بابا، دوٚپ، زُو، وُنی اوس بوزان، وُنی ٲسِو ذٲکِر صٲبَس نِش بوزان، گرٕ ٲس کران اکبرو، اکبرو، گایہِ ٲس کران پوترو، پوترو۔ ہاں، بہٕ وَنو زُو، رَس رَس ؤتھۍزیو۔ دوٚپُس، ژےٚ چھے زیارت کرٕنۍ، وَلہٕ أسۍ کرناوو زیارت۔ کِتھ پٲٹھۍ؟ تُہۍ روٗزِو نا تھوٚد پہن امام حسینی ناو۔ دوٚپہَس چھُ تُہنٛدِس امام حسینس فرزنا ادٕ اے محمد، اے سٲری دِوان عالم امام حسینی ناو۔ دوٚپہَس چھُ تُہنٛدِس امام حسینس فرزنا اکھ۔ دوٚپہَس سُہ وٕچھِتھ گژھِ جناب خیال سُنٛد خیال۔ ؤلِو بہٕ وَنو زُو اَتھ وَدنَس۔ بہٕ وَنہٕ اَکھ کَتھ، تۄہہِ پیٚیہِ یاد۔ ییٚلہِ طارق بن شیٖس اوس، أمِس ووٚن عمر ابن سعدن، بہٕ بناوَتھ ژٕ شہرِ موصلُک بادشاہ۔ مگر دوٚپنَس، مےٚ کیٛاہ کَرُن؟ دوٚپنَس، ژےٚ چھے اَکھ کٲم کَرٕنۍ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژےٚ چھُے مارُن علی اکبر۔ ژےٚ چھُے مارُن علی اکبر۔ ییٚلہِ یہِ میدان گوٚو، اللہ اکبر، یہِ آو واپس۔ دوٚپنَس، واپس کیٛازِ آو؟ دوٚپنَس، یہِ چھُ رسوٗلِ خۄدا۔ یہِ چھُ شوٗبہِ پیغمبر۔ بہٕ نا مارنٕے نہٕ، بہٕ نا مارنٕے نہٕ۔ یہِ چھُ شوٗبہِ پیغمبر۔ ییٚلہِ بہٕ نظر چھُس ترٛاوان، زن چھُس بہٕ ترٛاوان رویہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ ہے، بہٕ نا ترٛاونٕے نہٕ۔ امام حسینس تہِ اگر لول اوس یِوان، سُہ تہِ اوس علی اکبرس کُن نظر کران۔ مگر وۄنۍ دِمو سٲری آلو۔ لول یس یِوان، بوٗزتو آ حضرت سو۔ بہٕ کرٕ أکِس أکِس آلو۔ بوٗزتو آ حضرت سو۔ بہٕ وَنو أکِس أکِس کَرٕ بہٕ۔ دوٚپہَس آ حضرت سو۔ یس حضرت۔ بہٕ کرٕ أکِس أکِس جوانس آلو۔ آ حضرت سو۔ امام حسینن پوترٕ دادیو۔ آ حضرت۔ بلاے لگے یاد بدلس۔ آز امام حسینن پوترٕ دادیو، آ حضرت۔ اَکہِ لَٹہِ بِہِو نا پَتھر امام حسینہِ ناو۔ بہٕ وَنو زٕ وَتھ وَدنَس۔ دَپان، آ حضرت سُنٛد لول۔ آ حضرت سُنٛد لول۔ کٔرِو تُلِو، کٔرِو تُلِو۔ اَکہِ لَٹہِ بِہِو پَتھر۔ اَمہِ کھۄتہٕ مُصیٖبت وَنہٕ بہٕ، بہٕ وَنو زٕ وَتھ وَدنَس۔ دَپان، پوترٕ دادِ آ حضرت سُہ۔ یاسین۔ زٕ وَندٕ وَتھ پَرنَس۔ یِمَن جوانَن کَرِ رٲچھ علی اکبر علیہ السلام۔ یَس تہِ لولہٕ یِوان، بَلے گٔے بَلے، بہٕ وَنَے زُو۔ امام حسین وَدنووتھن پوترٕ مار گوٚو۔ آ حضرت زُو۔ خدایا وسیلہٕ اوٚنمَے علی اکبر۔ چھُ کیٛاہ کران قضا کار؟ عاشورٕ کہِ دۄہ کربلا میدان کِنۍ تہِ اوس گُزران۔ مگر تُہۍ چھِو امام حسین، یَس وَدُن یہِ ؤتھۍ۔ أمۍ کیٛاہ وُچھ؟ مےٚ دِ کانٛہہ کھاد۔ دِیِو، دِیِو، دِیِو۔ دِیِو، بہٕ وَنو سُہ۔ رَس، رَس، بیٚیہِ دِ ترٛیشہِ گِلاس۔ أمۍ کیٛاہ وُچھ؟ رَس، رَس، دِیِو، یا حسین کٔرِتھ سیٖنَس۔ بہٕ وَنو سُہ۔ ییٚلہِ یہِ کربلا ووت، کُس؟ یہِ بادشاہ۔ أمۍ کیٛاہ وُچھ؟ بہٕ وَنو سُہ، یَس وَدُن یہِ ؤتھۍ۔ أمۍ کیٛاہ وُچھ؟ دوٚپُن، خبر چھُ بابا۔ کیٛازِ؟ اَڑٮ۪ن وُچھُن گُلۍ جُدا۔ اَڑٮ۪ن وُچھُن ساروی کھۄتہٕ۔ اَڑٮ۪ن وُچھُن شانہٕ تورٕ۔ أمۍ کیٛاہ وُچھ؟ أمۍ وُچھ واریاہ۔ أمِس کُس وُچھُن؟ کُس؟ علی اکبر۔ أمۍ کیٛاہ وُچھ؟ ترٛےٚ چھِ حضرت زہرا سٕنٛدۍ۔ یَس وَدُن یہِ ؤتھۍ۔ وُچھُن پیومُت خوٗن نستہٕ میٚژِ منٛز۔ شہیٖد وارا شہیٖد۔ أمۍ کیٛاہ وُچھ؟ یہِ ٲسۍ کچھان کھۄرو۔ أمۍ کیٛاہ وُچھ؟ کچھان کھۄرو۔ وُنہِ ژھرٛان۔ أمۍ کیٛاہ وُچھ؟ وُنہِ ژھرٛان۔ أمۍ کُس وُچھ؟ وُنہِ یِمو اوس علی اصغر ژھرٛٹھ دِوان۔ یِمو اوس علی اکبر کھۄر کچھان۔ یہِ کُس اوس ؤنِتھ؟ صبر، صبر، صبر۔ اَکہِ لَٹہِ بِہِو نا پَتھر، اَکہِ لَٹہِ بِہِو نا پَتھر۔ بہٕ وَنو سُہ وَتھ وَننَس۔ أمۍ کیٛاہ وُچھ؟ وُچھُن پیومُت شہیٖد وارا۔ وُنہِ ژھرٛٹھ دِوان کچھان۔ اے بابا۔ مگر تۄہہِ تَرِ ییٚتٮ۪ن فِکرِ۔ اگر اَکہِ لَٹہِ بِہِو، بہٕ تارٕ تۄہہِ فِکرِ۔ بہٕ تارو تۄہہِ، اَکہِ لَٹہِ بِہِو۔ بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے۔ ییٚلہِ أسۍ کانٛہہ جانوَر چھِ ماران، مِثال دِمو بہٕ تۄہہِ۔ ییٚلہِ أسۍ جانوَر چھِ ماران، سُہ کیٛاہ کران؟ سُہ کیٛاہ کران؟ سُہ کیٛاہ کران؟ اندر نٮ۪بر کران، دپان، یی اوس کران الیاس۔ ییٚلہِ ترٛیش بنییس، امہِ پتہٕ روٚٹ دٮ۪دِ کۄچھِ منٛز۔ وۄنۍ کیٛاہ ٲس کران؟ دٮ۪دِ ییٚلہِ کۄچھِ منٛز اوس، أمِس دٮ۪دِ اوس اوٚش وسان۔ اوٚش اوس وسان دٮ۪دِ۔ علی اصغر اوس ٲس داران۔ علی اصغر اوس ٲس داران۔ ہے، حال کیٛاہ چھِ؟ أمۍ تہِ رنا تھوو نہٕ حال علی اصغر۔ اَکہِ لَٹہِ دوٚپ امام حسین، امام حسین، اگر بہٕ ؤنِتھ چھُس ہٮ۪کان یِم مِثال، کیٛازِ؟ یِم چھِ مےٚ جِگرَس چھَلہٕ کران۔ دَپان، أمۍ کیٛاہ وُچھ اَتہِ بادشاہَن؟ کینٛہہ وُچھِن ریش سفید، کینٛہہ وُچھِن جوان، کینٛہہ وُچھِن شیٖن خاک۔ یہِ کُس اوس؟ دوٚپَس، سُہ تیٖر کوٚرُکھ پیوست علی اصغرن، یُس أکِس جاناوار مارنہٕ خٲطرٕ تہٕ شاخس تُلان چھُ۔ دَپان، تیوٗت اوس نہٕ وزن علی اصغرس۔ تیوٗتاہ تیٖر، دَپان، یعنی علی اصغرن لَر ترٛوو۔ دَپان، تَسٕنٛز دٮ۪د چھَنہٕ تَنہٕ سایَس بیٖٹھمٕژ۔ أمۍ کیٛاہ وُچھ وُنہِ؟ ییٚلہِ امام حسینس پتہٕ منٛز ٲس، کوٗری ٲسٕس نہ زیادٕ وٕچھان۔ کیٛاہ کران؟ ییٚلہِ اصغر اوس کھۄر پکان، کیٛاہ اوس کران؟ امام حسین، یس وَدنی پٔتۍ۔ أمۍ وٕچھ کینٛہہ ریش سفید، کینٛہہ وٕچھِن جوان، کینٛہہ وٕچھِن شیٖر۔ دوٚپُن، بَرٕ قۭمتہِ کَم کَم گوٚو آزاد۔ خبر کُس کوٚت ما چھُ وابستہٕ۔ أمۍ کیٛاہ وٕچھ؟ ییٚتی چھُ، بہٕ وَنہٕ کُنُے زوٚن، تُہۍ چھِو امام حسین، اگر کٲنٛسہِ ووٚنمُت، تُہۍ ؤنۍزیو۔ أمۍ کیٛاہ وٕچھ؟ أمِس چھُنہ وٕچھُن علی اکبر۔ أمۍ کیٛاہ وٕچھ؟ ییٚلہِ أکِس جایہِ پوٚک، اَتہِ وٕچھُن خوٗنٕے یوت، مگر اَتٮ۪ن وٕچھُن شہیٖد۔ کِتھ پٲٹھۍ؟ تُہۍ چھِو امام حسین۔ وٕچھِس بُتھ لٲگِتھ شہیٖد اکھ اوس چھٔژِس داج۔ اَڈٕ خوٗنا، بیٛاکھ اَڈٕ خوٗن۔ تِم کِتھ پٲٹھۍ ٲسۍ نالہٕ بۄن کٔرِتھ چھِ یِمو زَن مٲلۍ پَتھر۔ مگر تُہۍ ؤنِو، تُہۍ ؤنِو علی اکبرن مُصیبتن زَن مٲلۍ پَتھر۔ دَپان أمِس پیٚیہِ بیٚیِس شہیٖدَس کُن نظر۔ شاید ما چھُ یِہوٚے۔ أمۍ کِتھ پٲٹھۍ وُچھ رَتہٕ ماز ترٛٲوِتھ مہرازَن اوس ثورا زَن تازَے کوٚرمُت کالہِ۔ بابا دوٚپُس، بیٚیہِ وُچھُن لَگہِ دریا، پیوٚمُت کُس؟ اَکھ شہیٖدا۔ مگر تُہۍ چھِو زانان، أمِس کیٛاہ اوس؟ أمِس کیٛاہ وُچھُن؟ وُچھُن مٲلۍ کھٲلۍ مَشکا۔ یہِ کُس اوس؟ یہِ کُس اوس؟ تُہۍ چھِو زانان؟ تُہۍ چھِو زانان، اِمام چھُ یِوان آلو حضرت عباس سٕنٛدۍ بنٛد وۄتھان۔ مگر بہٕ وُچھٕ کُس کُس وَنہِ، بہٕ وُچھٕ کُس کُس وَنہِ، بہٕ وُچھٕ کُس کُس وَنہِ۔ کَتہِ وُچھو؟ کیٛاہ وُچھُن؟ چھۄکھ تاو، چھۄکھ تاو، چھُنا؟ اَنٛد بنٛد کٔرِو۔ صبر، صبر، صبر۔ أمۍ کیٛاہ وُچھ؟ أمۍ کیٛاہ وُچھ؟ وُچھُن سُہ شہیٖد، شُکرِ خۄدا، لوٚت لوٚت اوس پران۔ کیٛاہ اوس کران؟ سپنس فدا امام حسینس سپن۔ اَکہِ لَٹہِ نیوٗ مےٚ پَتھر امام حسین آو۔ أمۍ کیٛاہ وُچھ؟ أمۍ وُچھ پورا تس أنۍ أنۍ دِوان وَدنٕچ صدا۔ پتہٕ ووٚن عمامہ آویزان تس نازنیٖنس۔ دوٚپُن، مےٚ سا وُچھ شہیٖد اکھ، لوٚت لوٚت پران شُکریہ۔ یہِ کُس اوس؟ یہِ اوس حضرت عباس۔ مگر أمِس سمجھ اکبر۔ دوٚپُن، مےٚ سا پیٚیہِ نظر خۭمس کُن۔ اَتہِ وُچھُم اکھ مستوٗراتہ، یہِ وُچھُم بُتھِ دِتھ رُمال۔ یہِ وُچھُم بُتھِ دِتھ رُمال۔